چھُ وٕنکٮ۪ن کوٚر اَمہِ چیٖزُک اعتراف کوٚت یُس احتِجاج کوٚر سُہ ہووُکھ ای ٹی وی یَس سُہ ہایا تیٚلہِ گوٚو ٹھیٖک اَلبتہ ای ٹی ٹی وی چھُنہٕ اَسہِ سارنٕے گَرِ یِم ییٚتہِ حکوٗمتٕکۍ نَفر آسن تِم واتناوَن ایڈمِنِسٹریشنَس تانۍ یہِ کَتھ ییٚتہِ کِس غریٖبَس بِچٲرِس گَرِ کالچَن ریڈیو سُہ چھُ لاگان کالچَن دَپان اَما سٲنۍ یہِ آواز وٲژاہ کُنکٮ۪ن اگر نہٕ شہر پیٖنَس وَننَس ای ٹی وی یَس وٲتِنَس تٔمِس چھُنہٕ بِچٲرِس ییٚتہِ نِوان اگر وٲروَنٕے وٲژ گٲڑۍ وٕنہِ بہٕ ژےٚ پنٛنِس کھۄتہٕ اوسُے یِم ہاے لایِٹ کَتھ وٲروَن وٲژ اوترٕ گٲڑۍ مَڑیو ما وٲژ وِکوٗ یِمو دوٚپ وٲروَن روڈ مَرگَن ٹاپ روڈ ہم نے کٔلیَر کَر دِیا ڈیڑھ مہیٖنا پہلے ڈیڑھ مہیٖنا پہلے یہِ اللہ نے کٔلیَر کیٛاہ ییٚلہِ نہٕ ترٛوو نہٕ سُہ یِہُس اگر یَتھ شیٖن پیٚیاوٕ تُہۍ لَگانو بیٚیہِ ترٛےٚ یہِ چھُ خۄدا صٲب یَتھ اِنتِظام کَران تُہۍ تُجوٕ کَتہِ تام ژَچہِ بہٕ مٲنۍ زٕ تہٕ شہر دِنہٕ صاحب اَسہِ نیوٗ روڈ ڈۄڈ رٮ۪تھ گۄڈَے یعنی اگر اَڑوَتے تہِ چھےٚ گٲڑۍ خبرَن منٛز آو یہِ گٔے روڈ گوٚو کٔلیَر اگر اوترٕ تَمام یِمَن خٲطرٕ یہِ گٲڑۍ یور یِیہِ یِمَن تۄہہِ آب لوگمُت چھُو کھالُن تَمام مَرِ یہِ یِم تِتَر بِتَر گژھن یہِ روڈ تہِ مۄکہِ بیٚیہِ سُہ تہِ کھیٚیی نہٕ وٕنۍ بِجلی بَنہِ تَتھ پیٚیہِ بَدَل أسۍ آسو دَربٕدَر اگر تِمَن لُکَن خٲطرٕ یُس یہِ تِہُنٛد آواز چھےٚ تَمہِ خٲطرٕ چھُنہٕ شہر بیٖنَس منٛز جاے نیران اَمیُک مطلب گوٚو ایڈمِنِسٹریشَن تہِ چھُ تھوڑا سیٖریَسلی چھَنہٕ لٔجمٕژ یَتھ مَسلَس نِنہِ ہر کِسی کوٚر مُطالبہٕ ہے مہاراج یہِ مَسلہٕ نِیُن سیٖریَسلی اگر آپ اِس کو سیٖریَسلی نہیں لیں گے تو ایک وقت ایسا آئے گا آپ کو اس کے سیٖریَسلی نہ لینے کا پھر احساس ہوگا یہ کٔرِو ییٚمیُک حل یوٚتنہٕ یہِ بیٚیہِ کانٛہہ رُخ پَتہٕ اِختیار کَرِ اَمیُک تھٲیزیو خیال جٲل گژھن جوان گٔژھِنۍ یِتھ کٔنۍ تہِ چھُکھ آبَس منٛز یُن یِتھ کٔنۍ کھٮ۪ن جٲلَس منٛزٕے تَتہِ تہِ چھُ یہِ تھٲیزیو یَتھ جٲل اگرچہِ ییٚتہِ کٮ۪ن جٲلَن منٛز چھُ ظُلُم مگر نَتہٕ چھِ جٲل یُس آسہِ نہ جٲل تٔمۍ سٕنٛدِ خٲطرٕ چھِ اِخلٲقی حدوٗد تٔمۍ سٕنٛدِ کھٮ۪ن چٮ۪نُک اِنتِظام چھُ تَمہِ تَتھ حکوٗمتَس آسان یہِ چھِ اَفسوٗسٕچ کَتھ اَسہِ چھُنہٕ گَرِ تیُتھ میلان اَدٕ پَتہٕ جٲل اَسہِ چھِ گَرَے وٕنکٮ۪ن جٲل بَنٲومٕتۍ یِمو یعنی یُس یہِ بُڈسَر پَکَل ڈیم مَسلہٕ چھُ اَکھ کَنفیوٗجَن کَرٕ بہٕ وٕنکٮ۪ن ضٔروٗری تُلُن سٲری بوٗزیو یہِ وار یِم ییٚتہِ سِیٲسی بٔصیٖرت تھاوَن وٲلۍ آسن تِم بوزَن زیادٕ اَصٕل پٲٹھۍ یہِ کَنفیوٗجَن چھُو لٔگمٕتۍ کینٛہہ نَفر ییٚتہِ ترٛاونہِ اَتھ پٮ۪ٹھ اَتھ چھےٚ وَجہ سُہ گوٚو یہِ کہِ اَسہِ ہَسا چھُ یَتھ نَسا بَنہِ شاید کینٛہہ اَسہِ چھُ دیُتمُت لیکھِتھ أزیُک تام أسی چھِ گٔمٕتۍ یہِ ہَسا گژھِ ڈیم بَنُن چھا پھیلاونہٕ یِوان یہِ کِنہٕ نہ سٲری بوزیو اَمیُک جواب تہِ یی ؤنۍ زیو تُہۍ وٕچھو حل کیٛاہ چھُ اگر محبوٗبہ جی تہِ یی ٹایم گژھِ میلُن تَتھ سِٹیجَس پٮ۪ٹھ چھُ بَدلٕے آسان وۄنۍ اگر قومُک مَسلہٕ یی تیٚلہِ ہٮ۪کو أسۍ تَتھ سِٹیجَس پٮ۪ٹھ تہِ محبوٗبہ جی تہِ کَرٕ بہٕ یہِ کَتھ تِژھ گژھِ تیٚلہِ کَڑان بوٗزیو کیٛاہ چھُ کَنفیوٗجَن چھُ یِوان ترٛاونہٕ شاید گژھِ نہٕ ڈیم کٮ۪نسَل کینٛہہ تِکیٛازِ اَسہِ کِتھ کٔنۍ لیکھِتھ اَسے ہَسا چھُ مُطالبہٕ کوٚرمُت وٕنہِ چھُنہٕ شاید یہِ مُمکِن یہِ آپ کی کَچہِ فہمی ہے جو یہِ باتیں قوموٗمی فیلار بوٗزیو اگر ژَتجی ؤری گۄڈٕ مَڑواہہِ قومَن لیکھِتھ تہِ آسہِ یہِ دیُتمُت پرٛٮ۪تھ گَرَن بار بوٗزیو پویِنٛٹ اگر ژَتجی ؤری گۄڈٕ یا کینٛہہ ؤری گۄڈٕ کُنہِ قومَن کانٛہہ مَسلہٕ لیکھِتھ تہِ آسہِ دیُتمُت بےٚ خبری منٛزا لاعلمی منٛزا وجہ کیٛاہ گٔے سۄ آسہِ نہٕ تِمَن پَتہ مگر ژَتجی ؤری بعد گٔے یہِ قوم بیدار یِمَن آو سَمٕجھ کہِ اَسہِ چھُ تیُتھ فٲصلہ دیُتمُت لیکھِتھ تیُتھ مَسلہ لیکھِتھ دیُتمُت یُس نہٕ لیکھِتھ پَزی اَسہِ دیُن اَتھ عوامَس منٛز آیہِ بیدٲری آز چھِ یِم تَتھ فٲصلَس چھِ ہَن پھٕٹراوُن ہِندُستان کیٛاہ یوٗ این او تہِ ہیٚکہِ نہٕ یِہِنٛدِس اَتھ مُطالبَس رَد کٔرِتھ کیٛازِ آز چھُ یِم یَتھ مَڑواہَس منٛز روزَن وٲلۍ آسن یَتھ ایریاہَس منٛز تحصیٖل مَڑواہَس منٛز اَمہِ ایریا کٮ۪ن لُکَن یی پِرٛژھنہٕ کہِ تُہۍ چھِوا آز چاہان کِنہٕ نہ تُہٕنٛدیو پرٛانیو اگر لیکھِتھ تہِ اوس دیُتمُت سُہ گوٚو پرٛانٮ۪ن سۭتۍ مےٚ پرٛٮ۪زَنٛٹ جَنریشَن یُس چھےٚ وٕنۍکٮ۪ن چھُ سٲنِس یَتھ مَڑوا زٔمیٖنَس پٮ۪ٹھ سون حق چھا سون حق کِنہٕ نہ آزٕچ جَنریشَن کَرِ آز پنٛنہِ خٲطرٕ فٲصلہٕ کہِ سانہِ خٲطرٕ یی ڈیم فٲیدٕ منٛد چھا کِنہٕ نہ چھُ آز کیٛاہ آزٕچ قوم کیٛاہ وَنان أسۍ نَسا دِمو ڈیم بَننہٕ تَمیُک مطلب گوٚو ڈیم بَنہِ نہٕ یُتھ ہو سکتا ہے کینٛژَن کینٛہہ دَپن موٹ دیُتُن نہ البتہ یِم چیٖز چھےٚ تَتھ چھِ وَنان یعنی فاروٲڈ گژھِ اِنسان آسُن برٛونٛٹھ تٕرٛہ ؤہٕرۍ بعد ما ہیٚکہِ ییٚتہِ بیٚیہِ کانٛہہ مَسلہٕ وٕچھِتھ تَتھ پٮ۪ٹھ تہِ گژھِ نظر سُہ گوٚو یی آزٕچ قوم کَرنایا کٮ۪نسَل ہو سکتا ہے اگر پَتہٕ نٮ۪کٕسٹ جَنریشَن مَڑواہٕچ یی تِمَن باسہِ کوٚر کَنفیوٗجَن چھُ ییٚتہِ چھُکھ نہٕ لُکَن کٔلیَر کوٚرمُتُے کوٚت تام چھُ یہِ اَتھ منٛز یِوان مہ حظ چھُ کوٚرمُت یہِ چھُنہٕ کٔلیَرٕے اگر نٮ۪کٕسٹ جَنریشَن پَتہٕ سَمجھِ اگر نٮ۪کٕسٹ جَنریشَن یُس آسہِ
Bueno, y al pasar presente.